السلام علیکم، آز بناوو بیٛاکھ اکھ خاص ٹیٹینس، یتھ منٛز زن أسۍ پننہِ وارِ ہٕنٛز رلہٕ مِلہٕ سبزی استعمال کرو۔ تہٕ یہِ آسہِ سوشل میڈیاہس پٮ۪ٹھ سۄ ژیٚٹِنۍ، یۄس تۄہہِ گۄڈنِکہِ لٹہِ وٕچھِو۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِو یہِ أزِچ ژیٚٹِنۍ پسنٛد، تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یہِ چھِ کینٛہہ رلہٕ مِلہٕ سبزی، یۄس مےٚ پننہِ وارِ منٛز چھِ کٔڑمٕژ۔ یہِ چھِ سۄژل، تہٕ یِم چھِ مےٚ کینٛہہ سۄژلہِ بٔرٕ کٔڑمٕتۍ۔ یِم چھِ کینٛہہ پرٛانہٕ کُجہِ کَجمَژ مےٚ، بیٚیہِ چھِ یِم رۄہنہٕ گوٗل اکھ زٕ، بیٚیہِ چھِ یِم رۄہنہٕ پٔژ کینٛہہ، بیٚیہِ چھِ یہِ لیٹیوٗس، یۄس زَن اَسہِ تِمَن پالی بیگَن منٛز رُیے۔ یہِ چھُ اَسہِ کینٛہہ وۄستہٕ ہاکھ یُس أسۍ استعمال کَرو، یہِ چھُ سُے وۄستہٕ ہاکھ یُس اَسہِ پالی بیگَن منٛز رُوِتھ اوس تھوٚمُت، تہٕ بیٚیہِ چھُ یہِ اوٚڑ کِلوٗ گَنٛڈٕ پٔژ، یہِ تہِ کَرو أسۍ اَتھ منٛز استعمال۔ بیٚیہِ چھُ یہِ اَکھ ٹماٹر، اَکھ گَنٛڈٕ، تہٕ بیٚیہِ یِم کینٛہہ نیٖلۍ مرژٕوانٛگن۔ تہٕ یِم سٲری سبزی کرہوکھ أسۍ استعمال أزِچ یہِ خاص ژیٚٹِنۍ بناونس منٛز۔ یتھ کرٛینٛجلِس منٛز تھوٚو مےٚ ژٲرِتھ یہِ وۄستہٕ ہاکھ، لیٹیوٗس تہٕ یہِ سۄژل، تہٕ یہِ چھلہون أسۍ اصل پٲٹھۍ ییٚمہِ تٔرنہِ آبہٕ سۭتۍ، تِکیازِ اگر اتھ منٛز کینٛہہ رب یا سٮ۪کھ وٮ۪کھ آسہِ، سۄ نیرِ اتھ۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ تایہِ منٛز آب، تہٕ چھٔلِتھ ترٛاووکھ أسۍ یِم ترٛٮ۪نوَے سبزی ییٚتھۍ آبس منٛز، تہٕ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یتھ یہِ نوٗنہٕ چمچہٕ اکھ، رلاوہون صحیح پٲٹھۍ، تہٕ یتھ چھُ اسہِ وۄنۍ دیُن پھٕکر۔ اصل پٲٹھۍ پھٕکر لٔگِتھ تہٕ یہِ سبزی سٔنِتھ چِڑو أسۍ یہِ آب یتھ تہٕ کڑہون أسۍ الگ کُن پلیٹس منٛز۔ یتھ چھُ اسہِ نیُک نیُک کرُن شراکہِ سۭتۍ۔ گیسس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز ترٛاوٕ بہٕ وۄنۍ تیٖل۔ ییٚتٮ۪ن چھُس بہٕ زیتوٗن تیٖل استعمال کران، تہٕ یتھ ترٛٲے مےٚ 3 چمچہٕ۔ تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ بہٕ ترٛاوٕ یتھ یِم سبٕز ٲلہٕ ترٛےٚ، بیٚیہِ یِم رنٛگہٕ پھٔلۍ زٕ، بیٚیہِ بٕڈٕ ٲل اکھ۔ ہلکہٕ کرہون أسۍ یہِ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یہِ گنٛڈٕ اکھ نیُک نیُک کٔرِتھ یتھ۔ تہٕ یہِ گنٛڈٕ کرہون أسۍ تیار لٔتھسٕے پٮ۪ٹھ، تہٕ بیٚیہِ ترٛاوو أسۍ یہِ رُہن پانٛژھ شےٚ پھٔلۍ نیُک نیُک کٔرِتھ، تہٕ کرہون أسۍ یہِ تیار۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یتھ یِم نیٖلۍ مرژٕوانٛگن نیُک نیُک کٔرِتھ، بیٚیہِ ترٛاوو أسۍ یہِ رۄہنہٕ گوٗل تہٕ پرٛانہٕ پٔژ نیُک نیُک کٔرِتھ، تہٕ رلاوہون صحیح پٲٹھۍ۔ بیٚیہِ ترٛاوہوس اَمہِ پتہٕ یہِ گنٛڈٕ پٔژ نیُک نیُک کٔرِتھ اوٗرۍ، تہٕ کرہون أسۍ وۄنۍ یہِ لٔتھسٕے پٮ۪ٹھ تیار۔ أسۍ کرہون تیوٗت کال تیار، یوٗت کال نہٕ یہِ ہلکہٕ برٛاوُن گژھِ۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یہِ ٹماٹر اکھ نیُک نیُک کٔرِتھ تہٕ رلاوہون أتھۍ سۭتی، یوٗت کال یہِ ٹماٹر سیٚنہِ۔ أسۍ روزو یتھ پھیُر دِوان، تِکیازِ یہِ گژھِ نہٕ تَلہٕ لارُن کینٛہہ۔ اَمہِ پتہٕ ترٛاوو أسۍ یتھ یہِ نیُک نیُک کٔرِتھ یہِ سبزی، یتھ أسۍ پھٕکر دِژ۔ یہِ سۄژل، لیٹیوٗس تہٕ وۄستہٕ ہاکھ، اتھ چھُ مےٚ شرٛاکہِ سۭتۍ نیُک نیُک کوٚرمُت، تہٕ یہِ ترٛاوو أسۍ ییٚتھۍ سۭتی تہٕ کرہون أسۍ وۄنۍ یہِ تیار لٔتھسٕے پٮ۪ٹھ۔ یتھ گژھِ ییٚتٮ۪ن صحیح پٲٹھۍ تٔلِنۍ لگٕنۍ، تہٕ تٔلِنۍ لٔگِتھ چھُ وۄنۍ یہِ تیار۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یتھ کینٛہہ مسالہٕ۔ بہٕ ترٛاوٕ یتھ یہِ بٲدیان پاوڈر 1 چمچہٕ، یہِ دانہِ وول پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوس لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوٕ بہٕ یتھ مرژٕوانٛگن پاوڈر چمچہٕ زٕ۔ یہِ چھُ ٹیوٚٹھ ٹیوٚٹھٕے کھٮ۪وان، توے ترٛٲو مےٚ مرژٕوانٛگن علاوے پہم۔ بیٚیہِ ترٛاوس یہِ گرم مسالہٕ پاوڈر اوٚڑ چمچہٕ۔ تَلہٕ چھُ گیس لوٚتُے، تہٕ کرہون أسۍ یہِ کینٛژن سیکنڈن وۄنۍ تیار۔ یہِ رلاوہون أسۍ صحیح پٲٹھۍ۔ پوٗرٕ یِم مسالہٕ رٔلِتھ چھُ وۄنۍ یہِ تیار، تہٕ اَمہِ پتہٕ چھُ اَسہِ وۄنۍ یَتھ آب ترٛاوُن۔ بہٕ ترٛاوٕ یَتھ آبہٕ گِلاس اکھ، بس زیادٕ آب ترٛاوہوس نہٕ کینٛہہ۔ بیٚیہِ ترٛاوہوس نوٗنہٕ چمچہٕ اکھ، تہٕ رلاوہون أسۍ یہِ بیٚیہِ۔ تہٕ اصل پٲٹھۍ رٔلِتھ تھاوو أسۍ پٮ۪ٹھٕ یَتھ وۄنۍ ڈھکنہٕ، تہٕ کرہون أسۍ وۄنۍ یہِ تیار، یوٗت کال یَتھ یہِ سورُے آب شرٛپہِ۔ یہِ سورُے آب شرٛپِتھ شرٛوپراوو أسۍ یہِ بیٚیہِ یہِ ایکسٹرا آب لٔتھسٕے پٮ۪ٹھ کینٛژن مِنٹن، تہٕ وۄنۍ چھِ سٲنۍ یہِ ژیٚٹِنۍ أزِچ تیار۔ تہٕ یپٲرۍ اوٚن مےٚ یہِ لۄکٕٹ کَوٕلۍ، تہٕ أتھۍ کَولہِ منٛز پھِرہون أسۍ یہِ۔ وٕچھِو حظ، زبردست ژیٚٹِنۍ، یہِ یِیوٕ تۄہہِ ضروٗر پسنٛد۔ تہٕ یہِ چھِ اکھ خاص نٔو ژیٚٹِنۍ، یۄس تُہۍ بنٲیِتھ ہیٚکِو تہٕ کھیٛانٲیِتھ سٲری۔ یہِ سجاوہون أسۍ نیٖلیو مرژٕوانٛگنو سۭتۍ، بیٚیہِ ترٛاوہوس پٮ۪ٹھٕ کَنہِ رۄہنہٕ پھٔلۍ زٕ ژور۔ تہٕ تیار چھِ سٲنۍ أزِچ خاص ژیٚٹِنۍ، یۄس تُہۍ بتس سۭتۍ ہیٚکِو کھٮ۪تھ یا ژۄچہِ سۭتۍ ہیٚکِو کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ خاص ژیٚٹِنۍ پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ کینٛژن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔